بہٕ چھُس دَپان، ژٕ منٛدچھَکھ تہِ نہ تِہنٛدِ دروازٕ پٮ۪ٹھ واپس یِنس۔ تَمہِ لڑکی کیٛاہ آسہِ اَسہِ مُتعلق سوٗنٛچمُت؟ حبہٕ صٲبن تہٕ تٔمۍ سٕنٛزِ گرٕوالہِ کیٛاہ آسہِ اَسہِ مُتعلق اندازٕ لگومُت؟ یی زِ یِم چھِ وَنہٕ ؤتھمٕتۍ اَنکلچرڈ لُکھ۔ ژٕ کیٛازِ پرٛٮ۪تھ کتھِ غلط معنی کڑان؟ أسۍ ہٮ۪کو نا یہِ سوٗنٛچِتھ زِ تِم کۭتیٛاہ خۄش آسن گٔمٕتۍ، ییٚمہِ ساتہٕ تِمو آسہِ بوٗزمُت زِ یہِ صاف دِل ہَش چھےٚ، یہِ آیہِ سٲنِس گیٹس پٮ۪ٹھ سانہِ کورِ بُتھ وٕچھنہِ۔ یہِ ہیٚکہِ نا سپدِتھ؟ یہِ چھُنہٕ ضروٗری زِ یِتھ پٲٹھۍ ژٕ چھَکھ سونٛچان، یِتھ کٔنۍ آسہِ ہر کانٛہہ سونٛچان۔ بہٕ چھَس ماسٹر باے، بہٕ سونٛچا غلط؟ غلط چھُس بٕے سونٛچان۔ غلط چھُکھ نہٕ سونٛچان، بلکہِ چھُکھ کتھِ غلط معنی کڑان۔ یُس درٛایو تہٕ سُہ درٛایو۔ ژےٚ چھُے أکِس سنجیدٕ زنانہِ ہٕنٛدۍ پٲٹھۍ اندر اژُن تہٕ أنٛدرٕ سنجیدٕ کلام کرٕنۍ۔ بہٕ چھَس نہٕ غٲر سنجیدٕ زنانہٕ۔ وۄنۍ دپ، یہِ لڑکی وٕچھِتھ زن لٔج مےٚ دِلس تھپھ ہِش۔ یِہوٚے لٲل ہِش چھےٚ۔ وٕچھ سا کوٚت وٲژ۔ مےٚ زن لٔج خوٗنس گرٛٮ۪کھ۔ ہنٛگہٕ تہٕ منٛگہٕ وژھم نرِ زٕ تہٕ رٔٹٕم نالہٕ متہِ۔ باسیٚیِم زن چھِ تازٕ مہرِنۍ۔ مہرِنۍ؟ کٕہٕنٛز مہرِنۍ؟ شادابٕنۍ۔ شادابٕنۍ۔ تہٕ شاداب، سُہ کتہِ؟ چوٗنٛکہِ پٔتمیو شیٚیو رٮ۪تو پٮ۪ٹھ چھُنہٕ شاداب صٲبُن کٕہٕنۍ تہِ اتا پتا، اس لیے اوسُے ژےٚ حبیب اللہ میٖر صٲبُن اندر اژُن تہٕ کُنہِ طریٖقہٕ تِمن یہِ اِشارٕ دیُن زِ أسۍ ہٮ۪کو نہٕ خانٛدرُک یا نِشانہِ ہُنٛد ڈیٹ مُقرر کٔرِتھ۔ تَتھ گٔیَکھ لُکہٕ ہٕنٛزِ کٲرِ ہُنٛد نالہٕ متا کٔرِتھ۔ یہِ چھا شوٗبان أکِس ماسٹر باے؟ بہٕ ما چھَس ماسٹر بایی یٲژ، بہٕ چھَس اکھ موج تہِ۔ تہٕ ماجہِ نِشی چھُ اِنسان صبر تہِ ہیٚچھان۔ مےٚ چھُنہ صبر۔ صبر اگر آسہِ ہے، أچھن منٛز آسہِ ہے نہٕ اوٚش۔ رُخسانہ یی، اَتھٕ شیہلاوِ ہٮ۪م۔ سُہ گوٚو تیٚلی، ییٚلہِ شاداب صٲب واپس یی تہٕ خانٛدر سپدِ۔ ژےٚ لٔجی نہٕ یِمن شیٚن رٮ۪تن دِلس گرٛاے تہِ۔ تَلے بہٕ وٕچھے سُہ لۄکٹہِ جِگر میون کتہِ چھُ۔ تہٕ تٔمِس لۄکٹہِ جِگرس لٔج نہٕ خوٗنس گرٛٮ۪کھ تہِ تُلان۔ تُلان بہٕ وٕچھان سُہ مول روٗدا کِنہٕ موٗد؟ چھا تٔمِس کانٛہہ فِکر؟ مےٚ ما ووٚنمَس ژٕ ما ہاو مٲلِس بُتھ؟ میٲنۍ کتھ ترٛاو۔ ییٚمِس اولادس نہٕ پننہِ ماجہِ ہٕنٛز فِکر روزِ، تٔمِس اولادس پٮ۪ٹھ کیٛاہ بھروسہٕ ہیٚکہِ اِنسان کٔرِتھ؟ مےٚ چھُ تٔمِس پٮ۪ٹھ کٕہٕنۍ تہِ بھروسہٕ۔ مگر تٔمۍ چھُ ووٚنمُت، یہِ تُہُنٛد فٲصلہٕ آسہِ، تی چھُ میون فٲصلہٕ تہِ۔ ٹھیٖک چھُ اقبال چچا، مےٚ چھُ منظوٗر، مگر میانہِ آزٲدی پٮ۪ٹھ گژھِ نہٕ کُنہِ تہِ قٕسمٕچ کانٛہہ پابندی عٲید سپدٕنۍ۔ چانہِ آزٲدی پٮ۪ٹھ یُس تہِ کانٛہہ اَتھٕ ترٛاوِ، أسۍ بناوون سُہ ہمیشہٕ خٲطرٕ پنُن غلام۔ چاچا، یہِ سوال چھُنہٕ آزٲدی ہُنٛد تہٕ غلٲمی ہُنٛد، بلکہِ چھُ سوال میانہِ یتھ بستی منٛز ٹھہرنُک۔ مطلب؟ مطلب چاچا، مےٚ گٔے برابر شےٚ رٮ۪تھ تۄہہِ منٛز وۄتھان بیٚہان، بلکہِ چھُس بہٕ وۄنۍ روزٲنی تۄہہِ سۭتۍ، ییٚلہِ نہٕ از تام میانہِ نیرنُک پھیرنُک دٲیرٕ تنگ آو کرنہٕ۔ از کیٛاہ سپُد؟ اَسہِ سپُد خطا۔ تہٕ اَمہِ خطا خٲطرٕ گژھِ میون سر ژٹنہٕ یُن۔ مٲلِس برابر اقبالس لٔج ماسٹر جی یِن فِکر۔ آفتاب لوسنہٕ برونٛٹھ دِژٕم آواز، "شاداب، شاداب، ژٕ کتہِ چھُکھ؟" اگر امہِ آوازِ سۭتۍ آزٲدی منٛز خلل سپُد، تیٚلہِ چھُ میانہِ طرفہٕ خدا حافظ۔ حٲفظ چھُ سُے خدا، یس سٕنٛدِس رنگیٖن سایس تل أسۍ روزان چھِ۔ مےٚ تہِ ووت نا اتھ سایہِ بانس تل برابر 6 رٮ۪تھ روزان، اِکوٹہٕ کھٮ۪وان چٮ۪وان تہٕ بچہٕ پرناوان۔ ماسٹر جی، بہٕ چھُس انسان، انسان یک طرف ترٲوِتھ مول۔ أکِس مٲلِس لگہِ نا اولاد سٕنٛز فِکر؟ چاچا، چاچا، تُہۍ کٔرِو نہٕ میٲنۍ فِکر تہٕ تیٚلہِ کُس کرِ؟ ماسٹر جی، یہِ چھُ واناک علاقہٕ۔ آفتاب لوسنہٕ برونٛٹھٕے گژھِ گرٕ واتُن۔ مگر چاچا، مُمکِن چھُ مےٚ ما آسہِ کُنہِ ساتہٕ سکوٗل واپس یِتھ ژیر گژھان۔ ماسٹر جی، کٕہٕنۍ فِکر چھَنہٕ۔ ییٚمہِ دۄہَن ژیر گژھِ، کٲنٛسہِ تہِ گوٗرِ وٲلِس گژھِ وَنُن زِ مےٚ ترٛاو اقبال چاچہِ سٕنٛدِس گرس پٮ۪ٹھ۔ ژٕ چھُکھ اَسہِ زُو کھۄتہٕ ٹوٹھ۔ یَتھ جایہِ آیہِ تَنہٕ شوٗب، یَنہٕ ژٕ یور آکھ۔ مگر بہٕ ما روزٕ دۄہَے تۄہے سۭتۍ؟ ماسٹر جی، فی الحال چھُکھ ژٕ سٲنِس سرس پٮ۪ٹھ۔ سٲنِس سرس چھِ تیٚلہِ شوٗب، ییٚلہِ ژٕ سٲنِس سرس پٮ۪ٹھ برقرار روزکھ۔ ماسٹر جی، خاموشی کیازِ؟ کُس چھُو یاد آمُت؟ بچو بغٲر چھِ مےٚ یہِ زندگی نامُکمل باسان۔ مطلب، ماسٹر جی، تۄہے ووٚنوٕ، مےٚ چھُ خانٛدر کرنُے، بہٕ چھُس کُنُے۔ اقبال چاچا، تہِ چھُ پوٚز۔ تہٕ بہٕ یہِ ونان چھُس، تہِ تہِ چھُ پوٚزُے۔ اچھا، خدا حافظ۔ مٔمی جی ٲس آمٕژ دروازٕ تام۔ آ، مےٚ کھوٗل تس دروازٕ۔ مگر تس کس سۭتۍ اوس مُلاقات کرُن تہٕ کس کیٛاہ اوس وَنُن، سۄ کتھ نہٕ کٔر نہٕ تٔمۍ کھوٗلِتھ۔ پتہٕ کیٛاہ سپُد؟ اوہو دِلشاد، یِم سارے کتھٕ کِتھ پٲٹھۍ کرٕ بہٕ فونس پٮ۪ٹھ؟ ژٕ کتہِ پٮ۪ٹھ چھکھ وٕنکیٚس فون کران؟ بہٕ چھس وٕنکیٚس گرِ پٮ۪ٹھے۔ اچھا، ژٕ کر اکھ کٲم، ژٕ وات بِلواڑ روڈس پٮ۪ٹھ، ییٚکیٛاہ بہٕ تہِ واتے توٗرۍ۔ مےٚ چھِ ژےٚ سۭتۍ ضروٗری کتھ کرٕنۍ۔ مےٚ لگنی صرف 10 منٹ، ییٚکیٛاہ بہٕ کرٕ چینج یوت، بہٕ آیس۔ ٹھیٖک چھُ، ییٚکیٛاہ مےٚ تہِ لگن 5 منٹ، بہٕ تہِ کرٕ چینج، بہٕ وٲژٕس۔ मम्मी की छुटकी, डैडी की गुड़िया, पल में जो भर दे खुशियों से दुनिया। खट्टी मीठी बातें, मस्ती मुलाकातें, दिल में बसी सबके इस घर की बिटिया। हर घर के हर दिल में बसा अमूल ताजा, हमेशा फ्रेश। इस घर की बिटिया। بات ہے رخسانہ؟ او دلشاد، تو نے اتنی دیر کیوں لگائی؟ دلشاد، مےٚ ہے رٲو نیٚنٛدٕر، مگر مےٚ نے ووٚن نہٕ کٲنٛسی۔ دَپان ہے چھَس، اگر مٔمی گَرٕ آیہِ، سۄ کیٛازِ ژایہِ نہٕ اَندَر؟ مٔمی ہُنٛد مِزازٕے زانہٕ بہٕ یوت ٹھیٖک پٲٹھۍ۔ ییٖژ سۄ دِلہٕ دٔرۍ لاگان چھےٚ نا، تیٖژ چھےٚ سۄ کمزور۔ مطلب؟ آزٕے گوٚو تٔمِس ؤری کھنٛڈ پَرٕ ژھیٚنۍ ہِش گٔمٕژ۔ وٕچھان کیٛاہ چھَکھ؟ تَس ہے چھُ أنٛدٕرۍ زخم، یُس نہٕ تَس بَلان چھُ۔ مگر سٲنِس دروازٕ پٮ۪ٹھ یِتھ کُس علاج آسہِ اَتہِ؟ سارنٕے دادٮ۪ن ہے چھَکھ صرف تٔمِس ژٕے علاج۔ خبر ہے چھَس، مگر زیٚوِ پٮ۪ٹھ چھَنہٕ اَنان۔ خبر کیٛازِ؟ اَسہِ ما چھِ پَنٕنۍ پَروان برابر؟ مےٚ زَن توٚر نہٕ فِکرِ۔ شاداب صٲبٕنۍ ما چھِ پَے پَتہ؟ شےٚ رٮ۪تھٕے گٔژھ گَرِ درٛامتِس، تَنہٕ ما پھیوٗر واپَس۔ ابا جی یَس چھَنہٕ پَتہ؟ تہِ گٔژھ نہ پَے آسٕنۍ۔ پننہِ جایہِ چھُ ٹھیٖک صحت مند، مگر شیشے چھَن سوٗزمٕژ۔ ییٚلہِ پاپا جی سرکار چلاونٕچہِ کامہِ تَل آزاد گژھِ، تیٚلہِ آسہٕ بہٕ ہفتہٕ پتہٕ ہفتہٕ شہر وسان۔ فی الحال وٕچھٕ بہٕ سیوٚد، صاف تہٕ ایٖماندار زندگی کِژھ چھِ آسان۔ تہٕ تَمیُک تجرُبہٕ گژھِ مےٚ یِمنٕے اِنسانَن نِش، یِمَن نِش بہٕ آز کل روزان چھُس۔ آہ، میٛانہِ خۄدا۔ دِلشاد، دِلشاد، یہِ چھُ مِشن، اکھ مِشن، اکھ سُہ مِشن، یتھ پوٗرٕ کرنس انسان سٕنٛز یہِ اکھ وٲنٛس کٲفی چھنہٕ، بلکہِ چھِ اتھ بیٛاکھ اکھ وٲنٛس ضروٗرت، دِلشاد، بیٛاکھ اکھ وٲنٛس۔ میانہِ خۄدایہِ، خبر کمن گۄنہن ہُنٛد سزا دیُتتھم۔ دُردانہٕ کورِ گٔیہِ لۄکچارسٕے پنٕنۍ موج مٔرِتھ۔ دوٚیِم خانٛدر کریو۔ سۄ واجییَم بچہٕ جنہٕ باپتھ ہسپتال۔ سۄ بِچٲر گٔیہِ وَتی مٔرِتھ۔ خۄدایہِ، ژٕے زانکھ سُہ بچہٕ کیٛاہ اوس۔ اَز ہے سُہ بچہٕ آسہِ ہا، جوان آسہِ ہا، میون سہارٕ بنہِ ہا۔ میانہِ خۄدایہِ، میانٮ۪ن گۄنہن کر توفہٕ، مغفرت کر تہٕ میانٮ۪ن گۄنہن۔ ابو کر۔ بابا، بابا، کیٛاہ دٔلیٖل؟ دُردان کورِ۔ دِلشادا، میانہِ بیٚنہِ ہُنٛد رِشتہٕ سپدیا تُہنٛدِس گرس منٛز کِنہٕ نہ؟ مےٚ چھَنہٕ یہِ خبر۔ مگر چون تہٕ میون رِشتہٕ چھُ طے۔ رِشتہٕ چھُنہٕ کتھو سۭتۍ سپدان، بلکہِ یہِ چھُ اکھ مُتبرک جذبہٕ۔ اَمہِ جذبہٕ سۭتۍ چھِ رِشتہٕ بنان تہٕ اَمہِ جذبہٕ کہِ غلط استعمال سۭتۍ چھِ رِشتہٕ ژھیٚنِتھ تہِ ہٮ۪کان۔ دِلشادا، دِلشادا، ژٕ کٕمن کتھن چھکھ یہِ جواب دِوان؟ یہِ چھُ چانہِ وُتاولی جواب۔ چون مطلب کیٛاہ چھُ؟ میون تہٕ چون خانٛدر سپدُن چھُنہٕ یوٗت جلدی مُمکِن۔ مگر کیٛازِ؟ تِکیٛازِ گۄڈٕ چھُ شادابُن خانٛدر اہم۔ او شِٹ، شاداب کرِ زندگی بھر خانٛدر۔ تَمیُک مطلب ما گوٚو ژٕ روزکھ زندگی بھر خانٛدر روٚس؟ جلد بٲزی کیٛازِ چھُ کران؟ ییٚمِس کورِ سۭتۍ شادابس خانٛدر چھُ کرُن، سُہ چھَنا چٲنۍ زِٹھ بیٚنہِ؟ خانٛدر کِس معاملس منٛز کیٛاہ کرِ زیُٹھ تہٕ کوٗنٛس؟ چانہِ توہ تمبلی سۭتۍ ما پھٕٹن تسلیٖم کٔرمٕتۍ اصوٗل تہٕ قدرٕ؟ نار لگِن تِتھِس پرنس، یتھ منٛز انسان صرف بحث کرِ۔ پننہِ زندگی متعلق ییٚلہِ نہٕ بہٕ بحث کرٕ، تیٚلہِ کتھ پٮ۪ٹھ کرٕ بہٕ بحث؟ روز تیٚلہِ بحث کران تہٕ مےٚ ترٛاو یَلہٕ۔ مےٚ کُس روٚٹ بنٛد؟ دِلشادا، دِلشادا، ژےٚ اگر مےٚ سۭتۍ زندگی نِباوٕنۍ چھے، تیٚلہِ گوٚو مٲلِس ماجہِ برونٛٹھ کنہِ کھڑا سپدُن تہٕ وَنُن، شاداب کٔرِن خانٛدر یا مہٕ کٔرِن، مگر میون خانٛدر گژھِ شہزادس سپدُن۔ یہِ کتھ چھِ بغاوت کرنس برابر، تہٕ یہِ بغاوت کرنہٕ خٲطرٕ ہیٚکہِ مےٚ مول پھٲسۍ تہِ دِتھ۔ تیٚلہِ گوٚو نا مٲلِس ماجہِ پٮ۪ٹھ نیرُن۔ سۄ تربیت چھَنہٕ مےٚ۔ Please, stop it! مطلب؟ تُہۍ کَر پٮ۪ٹھ زٲنِوُن شہزاد؟ أسۍ ٲسۍ اِکوَٹے یونیورسٹی منٛز پَران، مگر تٔمۍ ترٛوو پَتہٕ پَرُن تہٕ بہٕ روٗزٕس توٚتَتھ تامَتھ پَران، یوٚتَتھ تام مےٚ پَنٕنۍ تعلیٖم مُکمل کٔر۔ أمۍ کیٛازِ ترٛوو پَرُن؟ تہِ آسہِ تٔمۍ سٕے پَتہ۔ تۄہہِ سۭتۍ اگر یہِ سارے کتھٕ کران چھُ، یہِ کتھ کیازِ کٔرٕن مےٚ؟ تُہۍ کیازِ یِم سٲری سوال مےٚ پرٛژھان؟ سوال جوابس منٛز چھےٚ تُہنٛز تہِ سلامتی تہٕ میٲنۍ تہِ سلامتی۔ اچھا، آداب۔ مگر مےٚ چھُ پننہِ زندگی ہُنٛد مقصد مُقرر کوٚرمُت۔ شاداب، بہٕ زَن بوزٕ ہا کیٛاہ؟ دُردان، ژےٚ چھے پتہ، بہٕ آس یَتھ علاقس منٛز صرف یِتھ کٔنۍ بچن تعلیٖم دِنہٕ باپتھ، تِہُنٛد مستقبل سنوارنہٕ خٲطرٕ، تِمن اَتھٕ روٚٹ کرنہٕ باپتھ۔ شاداب، تِمن بچن تعلیٖم دِوان دِوان چھےٚ بٕے مٔشِتھ گژھٕنۍ۔ دُردانہ، دُردانہ، بہٕ ہٮ۪کہٕ پنُن پان مٔشرٲیِتھ، مگر ژٕ چھَکھ ہمیشہِ میانٮ۪ن نظرن منٛز، میٲنِس دِلس منٛز بٔسِتھ۔ السلام علیکُم۔ اہن حظ، ٹھیٖک پٲٹھۍ۔ ہتہٕ حظ، ییٚلہِ أسۍ خانٛدر کرو تہٕ تیٚلہِ آسِوٕ نا تۄہہِ خبر۔ اوہو، تُہۍ کٕم حظ کتھٕ چھِو کران؟ ہتہٕ حظ، گگرِ بل کھسنسٕے گژھِ ہا مےٚ گاں کھنٛڈ مٔشِتھ۔ یِنہٕ حظ آیہِ نہٕ مےٚ فُرصت، نتہٕ حظ آسہٕ ہا بہٕ تۄہہِ نِش آمٕژ۔ اکھتُے اوس مےٚ مہاراج گنج گژھنُے، تتہِ ٲسۍ مےٚ مرژٕوانٛگن کھالٕنۍ۔ اہن حظ۔ نہ حظ نہ۔ اکھتُے ما چھِ بنان آز کل یِمن فونن پٮ۪ٹھ زیادٕ کتھ کرنہِ کینٛہہ۔ وۄنۍ اگر تُہۍ دُبارٕ فون کٔرِو نا، اَسہِ چھُو بیٛاکھ سرکٲرۍ فون تہِ، تہٕ تٔتھۍ نمبرس پٮ۪ٹھ کٔرۍزیو۔ لیکھِو۔ 476930۔ مگر بُتھِ حظ لگٲوزیوس 2۔ اَدٕ حظ بِہِو خۄدایَس حوالہٕ۔ وعلیکُم السلام۔ یہِ کُس اوس؟ یہِ ٲس گانکھنٕچ عٲشہِ۔ گۄڈٕ چھِ سٲرسٕے شہرس پاے لٔجمٕژ، اَسہِ چھُ شاداب صٲبس کرُن میٖرٕ کورِ سۭتۍ۔ مگر تہِ ما چھِ حقیٖقت؟ مگر یہِ چھَنا حقیٖقت۔ شاداب تہٕ بیٚیہِ رۄخسانہ روٗز توٚتَتھ تامَتھ سمکھان، یوٚتَتھ تام شاداب صٲب نوکری لوٚگ۔ مگر سمکھُن گوٚو نہٕ خانٛدر سپدُن۔ أسۍ چھِ أچھ وٹان۔ میڈم جی، أسۍ چھِ ہنا پرٛانہِ مِزازٕکۍ لُکھ۔ سُہ ہا کِنہٕ بہٕ